خواتین و حضرات آداب، بہٕ چھُس تُہُنٛد میزبان جاوید گیلانی تُہنٛدِس خدمتس منٛز پیش۔ بہٕ وَنو تۄہہِ اکھ دٔلیٖل اکھ۔ دَپان یہِ اوس ڈلس منٛز اکھ ہٲنز گرا اکھ، تہٕ یِم ٲسۍ گاڈٕ رٔٹِتھ پنُن اوزکہٕ چلاوان۔ یِم لۄکچہِ لۄکچہِ گاڈٕ آسہٕ یِمن پھسان، تِمن ٲسۍ یِم پھرِ بناوان۔ تہٕ پھرِ بناونُک طریٖقہٕ تہِ اوس، یِم ٲسۍ اکھ خاص قٕسمُک گاسہٕ انان، تَمِچ اکھ لیَر گۄڈٕ لاگان زٔمیٖنَس پٮ۪ٹھ، تَمہِ پَتہٕ ٲسۍ تَتھ پٮ۪ٹھ لٲنہِ یِم لۄکچہِ لۄکچہِ گاڈٕ ترٛاوان، تَمہِ پَتہٕ ٲسۍ اَتھ پٮ۪ٹھ بیٛاکھ اکھ لیَر تھاوان، بیٛاکھ اکھ تَہہ لاگان گاسٕچ، تَمہِ پَتہٕ ٲسۍ بیٚیہِ یِتھَے پٲٹھۍ ٲسۍ یِم اکھ ڈیر اکھ بناوان اَتھ، اکھ بوٚڑ ڈیر۔ اَمہِ پَتہٕ ٲسۍ اَتھ أنٛدۍ أنٛدۍ تہِ گاسہٕ تھاوان تہٕ اَمہِ پَتہٕ ٲسۍ اَتھ ژٕکھ دِوان۔ یُتھُے اَتھ ژٕکھ ٲس لگان، یہِ اوس گاسہٕ دَزان زبردست، اَتھ اوس جم جم ہٮ۪وان نارُک، تہٕ یِم گاڈٕ آسہٕ اَتھ منٛز بُزنہٕ یِوان۔ تَمہِ پَتہٕ ییٚلہِ یہِ پانَے ژھٮ۪تہٕ اوس گژھان، تَمہِ پَتہٕ ٲسۍ یِم تُلان یِم گاڈٕ وارٕ وارٕ اَمہِ منٛزٕ تہٕ تھاوان ٲسۍ پھٔتِس منٛز۔ تہٕ تَمہِ پَتہٕ ٲسۍ صُبحَنَس نیران، یا تہٕ گژھان بَجہِ مٔشیٖد کہِ نَوِ چوکَس منٛز، یا گژھان سریٖبل دستگیٖر صٲبنِس آستانَس تَل، یا ٲسۍ گاڈٕ کوچَس منٛز کٕنان، تہٕ نَتہٕ ٲسۍ ڈل گیٹَس منٛز کٕنان۔ بہرحال، یِتھ پٲٹھۍ اوس یِم پَنُن اوزکہٕ پَکناوان۔ اَکہِ دۄہ بَنوو یِمو یُتھُے اَکھ پھرٮ۪ن ہُنٛد اَکھ ڈیرا اَکھ، تہٕ تھٲوِکھ پھٔتِس منٛز، تہٕ صُبحن ٲسٕکھ راے وۄنۍ کٕنو۔ تہٕ یُتھُے یِم صُبحن ؤتھۍ نیٚنٛدرِ، اَتہِ وُچھ یِمو پھرِ پھوٚتُے غٲب۔ وۄنۍ کیٛاہ کَرَن؟ یِم چھِ پَنٕنۍ کِنۍ سٲرسٕے ؤنۍ دِوان، ژھانٛڈان، مگر یِمَن آو نہٕ کُنہِ تہِ جایہِ اَتھِ۔ یِمو کٔر کٲم، یِم ؤتھۍ تَن تہٕ گٔے پُلیٖسَس نِش۔ پُلیٖسَس ووٚنُکھ سورُے ماجرٕ، دوٚپُکھ، "اَسہِ ہسا آسہٕ کالہٕ پھرِ بنایمَژ، تہِ ہسا نیوٗکھ سورُے پھوٚتُے ہسا نیوٗکھ۔" تہٕ پُلیٖسَن تہِ بوٗز، یِمو کوٚر FIR درٕج تہٕ لوٚگ اَکھ باضٲبطہٕ تحقیٖقات۔ تہٕ أنۍ یِمو پُلیٖسَن اَمہِ علاقٕکۍ سٲری یِم زَن نامنیٹ ژوٗر ٲسۍ، یِم أنِکھ رٔٹِتھ۔ تہٕ کوٚرہوکھ تفتیٖش پنٕنۍ کِنۍ، مگر مَٹہِ چھُنہٕ ہٮ۪وان کانٛہہ۔ اَتھ پُلیٖس سٹیشنَس یُس اِنچارج اوس تھاندار صٲب، سُہ اوس زبردست چالاک۔ تٔمۍ دوٚپنکھ، "کٔرِوکھ سا یِم سٲری جمع أکِس جایہِ۔" یِم کٔرِکھ أکِس جایہِ لٲنہِ منٛز کھڑا۔ یہِ ییٖتن یاشا کٔرِتھ چھُ سارنٕے بٕتھٮ۪ن نظرہ نظرہ ترٛاوان۔ أتھۍ منٛز ووٚن أمۍ، دوٚپُن، "مےٚ ہسا روٚٹ ژوٗر۔" یِم گٔے سٲری حٲران، یہِ کِتھ پٲٹھۍ روٚٹ أمۍ ژوٗر؟ ژوٗر تہِ چھِ حٲران پننہِ جایہِ، مگر ژھۄپہٕ کٔرِتھ چھِ کلہٕ بۄن کُن ترٛٲوِتھ۔ أتھۍ منٛز ووٚن أمۍ، دوٚپنکھ، "پھرِ ژوٗرس چھُ دارِ کوٚنٛڈ۔" یُس اصلی ژوٗر اوس، ییٚمۍ یہِ ژوٗر کٔرمٕژ ٲس، تٔمۍ نیوٗ ریشَس کُن اَتھٕ، یہِ وٕچھنہٕ خٲطرٕ پھرِ کھوٚنٛڈ چھا کُنہِ جایہِ۔ أمِس کٔرٕکھ تھپھ، أمِس کوٚرُکھ تفتیٖش، دَگہٕ مار کوٚرہَس تہٕ أمۍ ہیوٚت مَٹہِ، "اَہن سا، مےٚ ہسا آسہٕ پھرِ نِمژٕ۔" تَنَے گٔے یَتھ سماجَس منٛز یہِ کَتھ سٮ۪ٹھاہ مشہوٗر، پھرِ ژوٗرَس دارِ کوٚنٛڈ۔ وۄنۍ وَنو بہٕ تۄہہِ بیٛاکھ اَکھ دٔلیٖل۔ دَپان، أکِس گامَس منٛز ٲسۍ بٲے بارٕنۍ جورہ روزان۔ یُس زَن یہِ لۄکُٹ بوے اوس، یہِ اوس سَخ مُڈٕ۔ أمۍ اوس پَنُن بوٚڑ بوے سَخ تنٛگ اوٚنمُت۔ یہِ اوس نہٕ کانٛہہ تہِ کٲمہ کارا کران۔ ٲخرس سوٗنٛچ أمۍ سٕنٛدۍ بٔڑۍ بٲے زِ بَنہِ کیٛاہ أمِس؟ أمِس چھُ کینٛہہ نتہٕ کینٛہہ کار کَرُن۔ یہِ ووٚتھ، أمۍ نیوٗ یہِ أکِس بیٚیِس گامَس منٛز، یُس زَن زٔمیٖندار گَرٕ تَتہِ اوس، یِمَن سٮ۪ٹھاہ زٔمیٖن زِراعت اوس، تٔتھۍ تھوٚوُن مۄہنیو۔ تِمَن ٲسۍ واریاہ مۄہنیو اَمہِ علاوٕ تہِ۔ ییٚمہِ ساتہٕ یہِ وۄنۍ اَتھ گَرَس منٛز ووت، أمِس ٲسۍ یِم کامہِ ہنا وامہِ ہنا ہٮ۪وان۔ شامَس اوس یہِ بَتہ وَتہ کھٮ۪تھ، ٲسۍ أمِس یِم دِوان اَکھ ژادرِ ہنا اَکھ، دَپان ٲسِس، "گژھ سا شۄنٛگ۔" تہٕ یہِ اوس باقین مۄہنوٮ۪ن سۭتۍ وۄتھان تہٕ گانَس پٮ۪ٹھ کنہِ اوس اکھ بوٚڑ بارٕ کمرٕ ہنا، یِم ٲسۍ أتھۍ شۄنٛگان۔ دَپان اَکہِ دۄہ گٔے کٲم، یِہوٚے تۭر ہِش ٲس تھوڑا۔ أمۍ یُتھُے شامن یہِ ژادرِ ہن تُج، أمۍ تُج اَتھ سۭتۍ کانٛگرِ ہن تہِ تہٕ گوٚو تہٕ شوٚنٛگ، ترٛٲوٕن نیٚنٛدٕر۔ أمِس پیٚیہِ مَس نیٚنٛدٕر۔ دَپان منٛز راتھ کیُتھ روٗد یہِ ہُشار۔ اَتہِ وٕچھُن آمُن ہیوٗ۔ اَتہِ وٕچھِن کانٛگٕر پھیٖرمٕژ تہٕ اَتھ ژادرِ دۄشو سایڈٕ گِراہ ستہٕ مَرٕ دَزمَژ۔ اَمہِ آمنہِ سۭتۍ گٔے باقٕے تہِ ہُشار۔ یِمو منٛز اوس اکھ تٮ۪لنٛگ مۄہنیوٗ۔ تٔمۍ ووٚننَس، "ہے، یہِ خۄجہِ کیٛاہ سا ژَٹی ژےٚ تَلبہٕ پٮ۪ٹھٕ پونٛسَے اَمہِ ژادرِ ہٕنٛدۍ۔ وۄنۍ کیٛاہ کَرَکھ؟ وۄنۍ گٔے یِم سٲری پریشان۔ دوٚپُس، "ژٕ کَر اَکھ کٲم۔" أمی ووٚنُس أمۍ، یُس زَن یہِ اَتھ منٛز چالاک نفر اوس۔ دوٚپنَس، "دَزنہٕ تہِ دٔزٕس، زالُس بیٛاکھ گِرہ تہِ اَرٕ وَرٕ زالُس، تِکیٛازِ پَتہٕ کَڑہَس دَچھِ۔ اَہَن، خۄجَن ما ٲسٕے ژےٚ میٖنِتھ یہِ ژادر دِژمٕژ؟ تٔمِس گژھِ نہٕ شَکٕے۔" أمۍ سوٗنٛچ رژھِ ہنا، دوٚپُن، "پٔزۍ پٲٹھۍ، دَزنہٕ تہِ دٔزٕس، یہِ گِرہ تہِ صحیح۔" ناظریٖن کرام، تۄہہِ ؤنۍمو مےٚ آز زٕ دٔپِتھ۔ اکھ، پھرِ ژوٗرس دارِ کوٚنٛڈ، تہٕ بیٛاکھ، دزنہٕ تہِ دٔزٕس، یہِ گِرہ تہِ۔ بیٚیہِ سپدِ تۄہہِ سۭتۍ مُلاقات۔ اجازت ہٮ۪نہٕ برٛونٛہہ کرٕ بہٕ تۄہہِ رِکویسٹ زِ میٲنۍ یہِ چینل کٔرِو سبسکرائب، یِمن وُنہِ کرنَے چھےٚ۔ شُکریہ۔ دِیِو اجازت، خۄدایَس حوالہٕ۔